السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ کہِ تُہۍ ٲسِو ٹھیٖک، تُہۍ ٲسِو اَصٕل پٲٹھۍ، تُہۍ ٲسِو وارٕ پٲٹھۍ۔ پَنُن یہِ سبق سونٛتھ، اَمیُک سوال جوابُک یُس زَن کہِ سِلسِلہٕ چھُ، یہِ پَکناوو أسۍ برونٛٹھ۔ تہٕ آز چھُ اَسہِ پَرُن، یِم لفظ ورتٲوِو جُملَن منٛز۔ لَر، سُہ چھُ لَر ترٛٲوِتھ۔ لٔر، میٲنِس دوستَس چھےٚ سٮ۪ٹھاہ خوٗبصوٗرت لٔر، یعنی مکان۔ کر، کر گۄڈٕ پنٕنۍ کٲم۔ کٔر، دیودار کٔر چھِ مضبوٗط آسان۔ تھٔر، اَسہِ چھِ آنٛگنَس منٛز پوشہٕ تھٔر۔ تھر، تَلہٕ سا یَتھ کپرَس پھِر تھر۔ وَر، یَتھ رَزِ چھُ وَر دیُن۔ ؤر، اَسہِ ترٛٲو سِنِس ؤر۔ تَر، بیلِس درٛاو تَر۔ تٔر، سانیہ تٔر کۄلہِ اَپور۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ سوال، سٔنٛدجہِ پھُلیہِ مُتعلِق لیکھِو ٲٹھ جُملہٕ۔ سٔنٛدجہِ پھُلَے چھِ سونتَس منٛز آسان۔ دوٚیِم، سٔنٛدجہِ پھُلَے گٔے تِلہٕ گۄگُل پھُلَے۔ یہِ پھُلَے چھِ رنٛگہٕ کِنۍ زرد آسان۔ یہِ پھُلَے چھِ وُچھن والٮ۪ن ہٕنٛدۍ دِل رنٛزناوان۔ یہِ پھُلَے چھِ شٲعرن تہٕ ادیٖبن خٲطرٕ باعث کشش روٗزمٕژ۔ کینٛہہ لوٗکھ چھِ سٔنٛدجہِ پھُلیہِ منٛز فوٹوگرافی تہِ کران۔ سٔنٛدجہِ پھُلَے چھِ تیٖلہٕ فصلٕچ آش آسان۔ یہِ پھُلَے تہٕ اَتھ منٛز لۄکٕٹۍ لۄکٕٹۍ جاناوار بیترِ چھِ اکھ عجیٖب و غریٖب منظر پیش کران۔ ٹاٹھیو بچو، یِم زٕ سوال لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ۔ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ سمجھ آمُت، فِکرِ توٚرمُت۔ انشاء اللہ پگاہ میلو، پگاہ کرہون یہِ کمپلیٖٹ۔ توٚتام دِیِو اجازت، بِہِو خۄدایَس حوالہٕ۔